ییٚلہِ مےٚ راتھ نہٕ کینٛہہ، یَوٕ جمعہ دۄہ اکھ جوان آو، چِٹھِ پٮ۪ٹھ دیُتُن لیکھِتھ، دوٚپُن، گیم آز چھِ انٹرنیٹ ذٔریعہٕ آن لاین یِوان گِنٛدنہٕ، تَتھ آسہٕ گیمہِ ناو تین پتی۔ کیٛاہ چھُ ناو؟ تین پتی۔ مےٚ دوٚپ، مےٚ ستا یارا، گٔے کۄسُے یہِ طوٗفانا؟ یہِ کیٛاہ تین پتی آیہِ بیٛاکھ ربالا؟ دوٚپُن، اَتھ پٮ۪ٹھ آز پونٛسہٕ یِوان خرٕچ کرنہٕ۔ آز آز سٲری جوان انٹرنیٹس پٮ۪ٹھ آن لاین یہِ تین پتی گیم آسان گِنٛدان۔ نیٚبرٕ کنہِ سمکھیوم تیُتھُے پتہٕ جوان، دوٚپُن، مولوی صٲب، یُس آز یہِ تین پتی گیم چھِ، حال حالٕے آز کٔژ تام دۄہٕے گٔے، 14 لچھ رۄپیہِ گٔے أکِس خسارٕ۔ افسوس، افسوس۔ کٔشیٖرِ ہُنٛد جوان، تین پتی گیم چھِ آن لاین، انٹرنیٹس پٮ۪ٹھ۔ جوان چھُ تتھ دٲدِس پتہٕ لوٚگمُت۔ دوٚپُن، 14 لچھ رۄپیہِ حض گٔے تٔمِس گاٹہٕ۔ وجہ کیٛاہ؟ دوٚپُن، سُہ حض اوس گِنٛدان تین پتی۔ افسوس۔ وۄنۍ میانہِ جوانا، ژٕ آیوکھا اَوَے دُنیاہس تین پتی چھم گِنٛدٕنۍ؟ اگر ژےٚ یِہوٚے 14 لچھو منٛز أمِس غریٖب کورِ سوپور چہِ کورِ مدد کریوُتھ، سۄ ما کرِ ہا خودکشی؟ ؤنِو بڑِ، سۄ ما کرِ ہا خودکشی؟ سون جوان گوٚژھ پب جی گِنٛدُن، سون جوان گوٚژھ زار گِنٛدُن، سون جوان گوٚژھ تین پتی گِنٛدُن۔ زار ییٚمہِ طریٖقہٕ آسہِ، یتھ منٛز تہِ زار آسہِ، زار چھُ اسلامس منٛز حرام۔ تین پتی، مول چھُ پریشان، اہن سا، نیٚچوٗ چھُم زینُن، گژھان کوٚت چھُ؟ بہٕ دَپس، مالیا، ژٕ نہ چھُکھ أمِس نظر تھاوان، دراصل چھُ یہِ آسان دۄہس راتس یہِ کتھ تام فالٹس لوٚگمُت، یتھ ناو چھُ تین پتی۔ أمِس چھُنہٕ پتہٕ کِہیٖنۍ سمجھ یِوان، بہٕ کیٛاہ چھُس کران۔ چھُ خرچاوان، خرچاوان کُس گژھان، یوٚتام أکۍ جوانن 14 لچھ رۄپیہِ خرٕچ کٔرۍ۔ اوے چھم جوانن گُزٲرِش، مت لٔگۍتو یِمن غلط کارن، مت کٔرۍتو پنٕنۍ یِم پونٛسہٕ ضایع۔ زُو چھُو ژھٮ۪نان، مت کٔرۍتو یِم پونٛسہٕ ضایع۔ ییٖتو واپس دیٖنس کُن، تُہۍ وٕچھِو مزٕ کیٛاہ چھُ۔ خۄداے کَرِوٕ کمسٕے برکت، پروردگار کَرِ سارنٕے آباد، اَسہِ سارنٕے ہٲیِو رُت بہار، تۄہہِ تہِ ہٲیِو رُت بہار۔